السلام علیکم دوستو، تُہۍ ٲسِو دَپان، اَما أمۍ کیٛاہ آبہٕ کینہ وابہٕ کینہ آز بٕتھِ تھوٚومُت؟ تۄہہِ چھو پَیی، آز چھِ سردی، آز چھُ کانٛگڑٮ۪ن ہُنٛد سیٖزن۔ کانٛگٕر گژھِ ضروٗری آسٕنۍ، آبہٕ مَشِک گژھِ ضروٗری آسٕنۍ۔ غریٖب طبقس منٛزٕے آبہٕ مَشِک بَنہِ۔ ییٚلہِ نہٕ زیوٗنُے، ہُپٲرۍ چھِ درٛۄجر، 400-500 چھِ آبہٕ مَشِک یِوان۔ مےٚ کوٚر تَمی حساب جُگاڑ۔ ہُپٲرۍ اگر کانٛگٕر وۄنۍ اَنہٕ ہاو کانٛگٕر، کانٛگٕر تہِ چھِ 200-300، آز چھِ یِم سیٖزنَن پَتہٕ ریٹہٕ کھالان، والان ترٛٹہٕ۔ تہٕ کانٛگٕر اگر ؤسۍ پٔسۍ پیٚیہِ بِستَرَس منٛز، تہٕ ہُتہِ چھُ زَنان راج۔ یہِ گوٚو امریکہ راج سیوٚدُے، یِم ژھٕنن مٲرتھٕے سیوٚدُے۔ اس لیے کوٚر مےٚ جُگاڑ، مےٚ اوٚن آبہٕ کین، مےٚ بوٚر یَتھ منٛز توٚت گرم آب۔ یَتھ چھِ 2 گھنٹہٕ ویرنٹی، 2 گھنٹہٕ گارنٹی، آرام سۭتۍ نیرن یَتھ 4 گھنٹہٕ۔ یہِ گوٚو تھاوُن أنٛدٕرۍ۔ وۄنۍ دٔپِو تُہۍ، پٮ۪ٹھٕ کیٛاہ یہِ لِفاف کٔرِتھ؟ اَتھ بَنیو نہٕ ڈَکھنٕے کُنہِ، ڈَکھنہٕ ژھٲنٛڈۍ ژھٲنٛڈۍ تھوٚک مےٚ وۄنۍ گاش۔ وۄنۍ کوٚڑ مےٚ لِفاف، بیٚیہِ ژھٕنِم یَزار ڈوٗر کٔڑِتھ، سُہ لٲجِم اَتھ، کوٚر مےٚ پٮ۪ٹھٕ یَزار ڈورِ ہُنٛد گنٛڈ۔ أتی لگاوُن أنٛدٕرۍ، 2 گھنٹہٕ ویرنٹی، 2 گھنٹہٕ گارنٹی، 4 گھنٹن نژنٲوہُن أنٛدٕرۍ اَپٲری، اگر جہل تہِ کھسہِ وۄنۍ لَتو سۭتۍ پھَلنٲوہُن۔ پَتہٕ اگر أنٛدری ؤسۍ پٔسۍ پیٚیہِ تہٕ تیٚلہِ چھِ پَیی، تیٚلہِ چھُ اِنا لِلّٰہِ و اِنا اِلیہِ راجعوٗن۔ تہٕ آز چھُ یِہوٚے جُگاڑ پٮ۪وان کَرُن، بٔرِو بِستَرَس منٛز تہٕ بِہِو رۄبَس حوالہٕ۔ بیٚیہِ کٔرِو ویٖڈیو شِیر، چَنَل تھٲیِو فالو کٔرِتھ۔ بہٕ شۄنٛگہو۔